نظامی، وۄنۍ کیٛاہ وَنہِ محمود گامی، صلوات اللہ علیک۔ ساسہٕ بزنٕے سلامن یُن یکبار، وعلیکم کٔرِو فی الگلزار۔ اکھ علیکم کٔرِو فی الگلزار۔ اے بڑِ خدایا، سٲنِس منٛگنس اجابت، خدایا، سٲنِس پرنس اجابت، خدایا، سٲنۍ سلام پرن کر قبول۔ خدایا، ییٚمہِ جماعتٕکۍ حاجت روا، سٲنۍ حاجت روا۔ خدایا، مُلکہِ کشمیر کِس نارس گُلزار، خدایا، سٲنِس نارس گُلزار۔ خدایا، سانٮ۪ن ارواحن مغفرت، شہدائے کشمیرن مغفرت، حاضرن ہٕنٛدٮ۪ن مالٮ۪ن ماجن مغفرت۔ خدایا، تِمن تورُک عالم نار واتناو سانہِ درمہٕ ثوابس۔